واریاہو سۭتۍ میونیو لۄکٹیو دوستو، یہِ دھرتی چھُ سون گھر۔ یِتھے پٲٹھۍ اَسہِ گرمی یا چد لگان چھا، تِتھے پٲٹھۍ سٲنۍ دھرتی تہِ چھُ لگان۔ مگر از کل چھُ دھرتی ماے بیمار، أمِس چھُ تھوڑا فیور، تپ گوٚمُت۔ ییٚلہِ أسۍ زیادٕ پلاسٹک استعمال کران چھُ یا ہر کانٛہہ جایہِ گاڑِ پٮ۪ٹھ گژھان چھُ، یہِ چھُ دُنیاہَس پٮ۪ٹھ اکھ ویوت تہِ پھُران وول بلینکٹ ترٛاوان دٔریاو۔ اَمہِ سۭتۍ چھُ کُلٮ۪ن تریش لگان تہٕ جانورن چھُ گرمی لگان۔ اکھ کُل چھُ اکھ بوٚڑ چتھر یُس زمینہِ خٲطرٕ ٹھنڈک بنان چھُ۔ پلاسٹک زالنہٕ سۭتۍ چھُ ہوا شرارت کران تہٕ شرمندہ گژھان۔ یتھ ما دِیِو پھٹ، أسۍ بناوو أمِس گڑی گژھنہٕ بڑے۔ کراو أسۍ کوشش گڑی گژھنہٕ بڑے۔ کراو أسۍ کوشش کہِ أسۍ پکاو پیدل۔ گڑی گژھنہٕ بڑے۔ کراو أسۍ کوشش کہِ أسۍ پکاو پیدل۔ پکنہٕ سۭتۍ چھُ سون جسم تہِ۔ تُہۍ چھِو دھرتی ہیرو۔ لۄکٹیو اتھو سۭتۍ ہیٚکو أسۍ بوٚڑ کام کٔرِتھ۔ ییٚلہِ تُہۍ گچھس قطار بچاوان چھِو یا اکھ بیول ووان چھِو، تُہۍ چھِو سٲنۍ دھرتی ماے مدد کران۔ ؤلِو، أسۍ تھاوو سون کٔشیٖر ہمیشہ سبزار تہٕ دُنیا ٹھنڈک۔ سارنٕے مِلِتھ ہیٚکو أسۍ یہِ کٔرِتھ۔